اسلام علیکم دوستو، یتھ چیزس اسہِ پٔتِم پانٛژھ شیٚے ؤری ہیٚتھ أسۍ پرٛاران، سُہ چیٖز چھُ اسہِ نِش ووتمُت۔ تۄہہِ آسوٕ پتہ اسہِ گوٚو پٔتمِس رٮ۪تس منٛز 1 million سبسکرایبر تہٕ اسہِ اوس گولڈ پلے بٹن واتن وول، سُہ چھُ اسہِ نِش ووتمُت۔ تہٕ اسہِ چھِ وۄنۍ تمہِ خٲطرٕ یہِ چینل بنٲومٕژ کے آر ولاگس۔ گۄڈنٮ۪تھ کٔرِو یہِ چینل سبسکرایب تہٕ یہِ ویڈیو کٔرزیو سارنٕے شیر۔ تہٕ آز کرہون سُہ یتھ ویڈیوس منٛز أسۍ انباکس۔ اظہر صٲب، اویس صٲب چھِ وۄنۍ اوس مےٚ وَنُن یِتھ کٲٹھۍ کہِ وِلا ہُہ ترٛٲیِو تُہۍ حالا گولڈ پٕلے بَٹَن أتھی۔ یہِ چھِ نٔو سٲنۍ چَنَل کے آر وِلاگٕس، یَتھ پٮ۪ٹھ یِن أزکہِ پٮ۪ٹھ کَنٹِنیوٗ وِلاگ لگ بگ۔ یہِ تھٲیِو تُہۍ سَبسکرایب کٔرِتھ تہٕ تُہۍ ٲسِو وٕچھان کہِ أسۍ کِتھ کٲٹھۍ چھِ ویٖڈیو بَناوان، اَسہِ کوٚت کوٚت چھُ پٮ۪وان گژھُن، یا تَمہِ وَرٲے تہِ وِلاگ یِم تہِ أسۍ بَناوو تِم آسن یَتھ پٮ۪ٹھ اَپلوڈ گژھان۔ روزمَرہ زِندگی آسہِ صحیح سٲنۍ یَتھ نَیہِ چَنلہِ پٮ۪ٹھ أزکہِ پٮ۪ٹھ چھُ وۄنۍ کَنٹِنیوٗ تہٕ گۄڈٕ کَرو أسۍ حظ اَتھ اظہر چھُ گڑا کران یی گڑا کران یی تہِ وَنہِ ییٚکیاہ ؤنِو اظہر صٲب وۄنۍ ؤنِو تُہۍ کِہینۍ ؤنِو تُہۍ گۄڈٕ یَتھ تہِ کرو یی یِتھٕے پٲٹھۍ دٔستی، یَتھ تہِ گژھِ واتُن یہِ جلدی۔ کیاہ اَتھ کیاہ گژھِ واتُن؟ سَبسکرایب۔ گولڈ پٕلے بَٹن۔ اَسہِ توٚر سَمٕجھ۔ فِلحال أسۍ چھِ حظ اُمید کَران یَتھ گژھن، ییٚمہِ ساتہٕ یہِ ویٖڈیو اَپلوڈ گژھِ یَتھ گژھن 10,000 سَبسکرایبَر یِنۍ۔ زیادٕ تھاوو نہٕ أسۍ بوٚڑ گول کینٛہہ۔ تہٕ بیٚیہِ چھُ بیٚیہِ چھُ 2,000,000 تہٕ تیٚلہِ کَرو أسۍ اَنباکٕس۔ گۄڈنٮ۪تھ وٕچھِو تُہۍ، یہِ چھُ گولڈ پٕلے بَٹَن تہٕ یہِ چھُ کَشمیٖری راوُنڈٲرسُک گولڈ پٕلے بَٹَن۔ تہٕ دوٚیِم چھُ یہِ 7 ؤرۍ یَن ہٕنٛز محنت۔ بیٚیہِ چھُ یُس تۄہہِ اَسہِ عزت کوٚروٕ، یُس تۄہہِ اَسہِ پیار دِتوٕ آز تامَتھ سانٮ۪ن ویٖڈیوَن پٮ۪ٹھ، سُہ چھُ یَتھ پیٹہِ منٛز یہِ چھُس بہٕ وٕنکٮ۪ن نٮ۪برٕ پٮ۪ٹھٕے پیٖٹ۔ تہٕ یہِ چھُ تُہُنٛد پیار، بیٚیہِ چھِ أسۍ تُہُنٛد شُکرِیا کَران کیٛازِ تُہۍ واتنٲیِو اَسہِ یوٚتام، تُہۍ دِتوٕ یوٚتامَتھ ساتھ۔ تہٕ اَسہِ تہِ ٲس نہٕ گۄڈٕ اُمید کینٛہہ کہِ أسۍ پَکو یوٗتاہ برونٛٹھ۔ چلو شُکُر الحمدُاللہ، تُہۍ تہِ ہووُ واریاہ زیادٕ پیار۔ تہٕ چلو کَرہون تیٚلہِ أسۍ یہِ اَنباکٕس۔ عمر صٲب، أسۍ تہِ وٕچھو کیٛاہ چھُ یہِ، کیازِ یَتھ گٔے 2-3 دۄہ آمتِس، تُہۍ تہِ آسوٕ وٕچھمُت اَمیُک پوسٹ، تَنہٕ پٮ۪ٹھ آو نہٕ اَسہِ ٹایم کینٛہہ، أسۍ ٲسۍ تھوڑا سا آوٕرۍ۔ بِلکُل۔ تہٕ وٕنکٮ۪ن کَرہون أسۍ یہِ اَنباکٕس۔ یَتھ چھُ یورٕ تہٕ بیٚیہِ اَسہِ کَرے واریاہ کوٗشِش ہُپٲرۍ کَڑنٕچ، یہِ درٛاو نہٕ کینٛہہ، وۄنۍ کَڑہون أسۍ یَپٲرۍ کُنہِ نَتہٕ کُنہِ تہِ نیرِ۔ تُہۍ وٕچھِو زَن چھُنہٕ کٲنٛسہِ کینٛہہ وٕچھمُت۔ گولڈ پٕلے بَٹَن، بِلکُل یہِ کَڑہون ییٚمہِ منٛز تہِ أسۍ نٮ۪بَر۔ یَتھ سۭتۍ کیٛاہ کیٛاہ چھُکھ بیٚیہِ سوٗزمُت؟ یہِ حظ گوٚو گولڈ پٕلے بَٹَن کَشمیٖری راوُنڈٲرسُک تہٕ خاص کَر تُہُنٛد۔ بیٚیہِ حظ چھِ واریاہ کَران غلطی کہِ یہِ چھُ پَتہٕ ژھٕنان ترٛٲیِتھ، یہِ ٲسۍ ترٛٲیِتھ ژھٕنان کہِ یَتھ پٔتۍ کِنۍ چھِ آسان اَکھ چیک اَکھ یۄس زَن لگ بگ 2.5 کَرور رۄپیہِ چھِ آسان۔ یی وَنُک مےٚ چھُ ژور کَرمٕژ اَنسَبسکرایب، اَدٕ آیَکھ 4 کَرور اَسہِ نہ کِہیٖنۍ۔ بیٚیہِ چھُ واتان صابن چٔٹۍ، ییٚمہِ سۭتۍ چھُ بُتھ پیٚوان چھَلُن، یہِ چھُ آسان کرٛہنیومُت یِمن واریاہَن۔ بیٚیہِ چھُکھ سوٗزمُت کینٛہہ تامَتھ؟ اچھا ٹھیٖک، یہِ چھُ کینٛہہ تام آسان۔ یہِ اوس سِلوَر پٕلے بَٹنَس تہِ، یَتھ چھُ واریاہ زیٖر ڈِٹیل لیٖکھِتھ۔ چلو اَسہِ ووت یہِ تہِ، ہٮ۪کو نہٕ پٔرِتھ کینٛہہ، ٹایم چھُ کَم۔ بیٚیہِ چھُ کوٚرمُت مُبارک تہٕ پَرواے چھُنہٕ کینٛہہ، یہِ تہِ ووت اَسہِ مُبارک تہِ۔ بیٚیہِ کیٛاہ چھُ؟ بیٚیہِ چھُ بیٛاکھ ٹھیٖک تہٕ دوٚپُکھ تَتہِ حظ لٔج تِمو لوگ ہُتہِ ژھانڈُن کۄلَن منٛز ڈایمنٛڈ تُہٕنٛدِ خٲطرٕ۔ گۄڈنٮ۪تھ وَنو أسۍ، اکھ سِلوَر پٕلے بَٹَن اوس اَسہِ روٚٹمُت، آز روٚٹ اَسہِ گولڈ پٕلے بَٹَن۔ تہٕ وۄنۍ یَتھ چَنلہِ پٮ۪ٹھ تُہۍ وٕنکٮ۪ن چھُو، یہِ کٔرِو سَبسکرایب کیٛازِ اَمیُک تہِ گژھِ اَسہِ سِلوَر پٕلے بَٹَن آسُن۔ تہٕ باقٕے یِمو تہِ ووٚن، تۄہہِ اُویس صٲبَن تہِ ووٚن، عُمر صٲبَن تہِ ووٚن، اظہر صٲبَن تہِ ووٚن، سٲنۍ یۄس تہِ روزمَرہ لایف چھِ سۄ کھَسہِ أزکہِ پٮ۪ٹھ ییٚتھۍ چَنلہِ پٮ۪ٹھ۔ بیٚیہِ چھُو تۄہہِ اَکثر کوٚمٮ۪نٛٹ کَران کہِ بِہایِنٛڈ دَ سیٖنٕز حظ گژھن آسٕنۍ، بِلکُل ییٚتھۍ چَنلہِ پٮ۪ٹھ یِن تِم سٲری بِہایِنٛڈ دَ سیٖنٕز تہِ، چاہے کانٛہہ تہِ چیٖز أسۍ کَران چھِ سُہ یی ییٚتھۍ چَنلہِ پٮ۪ٹھ۔ تہٕ بیٚیہِ اَکہِ لَٹہِ وٕچھِو پَنُن گولڈ پٕلے بَٹَن۔
اَسہِ اَمہِ برونٛٹھ مےٚ وِلاگ چَنَل شروٗع کٔرمٕژ تِکیازِ أسۍ ٲسۍ نہٕ وٕنہِ ییٚتھۍ چَنلہِ پٮ۪ٹھ یاپان، أسۍ ٲسۍ دَپان گۄڈٕ گژھِ یَتھ محنت کامیاب گژھٕنۍ، بِلکُل کَرو برونٛہہ کُن دوٚیِم اکھ چالو، بِلکُل ہَتَن زنٛگَن، مطلب ہَتَن کَنٮ۪ن پٮ۪ٹھ چھَنہٕ زنٛگ پیٚوان تھاوٕنۍ ہَتَن زنٛگَن پٮ۪ٹھ کٕہٕنۍ پیٚوان تھاوٕنۍ کینٛہہ، یہِ گٔیے وایِڈ، یہِ چھُ پرٛٮ۪تھ کُنہِ جایہِ مِثال دِوان، سۄ چھِ گژھان غلط، کَرو تھٲیِو منٛزَس اَکہِ لَٹہِ سٲری تُلن سِکریٖن شاٹ، یہِ کَرن اِنسٹاگرٛامَس پٮ۪ٹھ پوسٹ، تہٕ اَسہِ کَرن تَتھ پٮ۪ٹھ کَرن سون نوٚو سانٛگ دِل ہو مینشن، یہِ ترٛایہِ اَسہِ سۭتۍ، تہٕ بِلکُل صحیح چھا ٹھیٖک صحیح بات، وٕچھوا تُہۍ تہِ واریاہ کمنٹ آسہِ یِوان، اَسہِ ہٲیِو اکھ کَتھ وَنہو، خوشی سۭتۍ گژھو ہاٹ فیل، وۄنۍ گوٚو واریاہ گٔے أسۍ، چلو دِیِو نٔیِس ویٖڈیوَس تامَتھ اِجازت، تہٕ وۄنۍ کھَسن ییٚمہِ پَتہٕ یَتھ پٮ۪ٹھ بِہایِنٛڈ دَ سیٖنٕز تہِ، بیٚیہِ کھَسن وِلاگٕس تہِ، دِیِو نٔیِس ویٖڈیوَس تامَتھ اِجازت، اللہ حافِظ.